نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمد عبده ورسوله مطالق قرآن کی سلسلة سمز چیس آز انشاءاللہ تلا سورة الكحف آیت نمبر سدہ پیٹھ برونٹ کن پران تو پروگرام شروع کرنے برونٹ کر بھی عرض یہ پروگرام سے تون دس کے دمت اسمت پیش سبدان اڈلٹ قرآن کی ایجوکیشن پروگرام سری نگر کے احتمام سید یہ مقصد مدوی چھو جو قرآن شریف یہ تیس پارو سو پارو اس توجہ سان سمجھت غور فکر کرت تاکہ قرآن شریف کی تلاوت حق سبدی ادا یم کہ نزلک مقصد چھ قرآن شریف گژھن پرن تھی ست گھن سمجھن تو یہ اڈلٹ قرآن کی ایجوکیشن پروگرام واحد مقصد خیر اس کرو از پروگرام شروع تو بہ کر عرض زی ساری ناظرین تن وچان جڑت یت پروگرام ست تم تھون ام سات قرآن شریف اخ نسخہ پانس بروٹ کن ساد بغیر ترجمہ تو یم دی آیتن کن کرن پن توجہ مرکوز یم زن آز مطالعہ کران یعنی سورہ الکہف آیت نمبر سدہ أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الله تعالى سندي ناوسد يس نهاية مهربان ساروي خطب الرحم کرن وول چو وطر الشمس بے انسان سوچھوك آفتاب اذا طلعت يمسات سو طلوع سبدان یا خسان وس تزاور عن كهفهم سوستين دي گوفنش دور خطت خسان ذات اليمين دشن کن وإذا غربت پتہ ییٚمہِ ساتہٕ سُے آفتاب ژیٖرۍ غروب اوس سپدان تقریٖد ہُم ذاتَس شُمال تَمہِ ساتہٕ اوس دوٗر ہٹان ہٹان شُمالَس کُن غروب سپدان وَہُم بیٚیہِ ٲسۍ تِم یعنی گارَس منٛز بیٚہن وٲلۍ تِم مَرد مومِن فی فَجوَتہِ مِنہ اَمہِ گارٕ کِس ؤسی جایہِ منٛز یُس زَن کھُلہٕ تہٕ کھُلہٕ ڈُل جاے ٲس ذالِکَ مِن آیات اللہ یہِ چھُ سورُے اللہ تعالیٰ سٕنٛدیو نِشٲنیو تہٕ عظمت کیو پہچانو منٛزٕ مَن یَہدِ اللہ تِکیٛازِ ییٚمسٕے اللہ تعالیٰ رہنُمٲیی کَرِ فَہُوَل مُحتَد پَتہٕ سُے چھُ ہِدایت یافتہٕ وۄنۍ مَن یُدلِل وۄنۍ ییٚمِس سُے گُمرٲہی منٛز ترٛاوِ فَلَن تَجِدِ اللہ پَتہٕ اے نبی صلی اللہ علیہ وسلم ژٕ تہِ لَبہٕ ہن نہٕ تٔمۍ سٕنٛدِ خٲطرٕ کانٛہہ تہِ ؤلی یا کانٛہہ کارساز مُرشِدا تہٕ بیٚیہِ تٔمۍ سُنٛد رہبر یا رہنُما وَ تحسبُ ہُم اے کازا تُہۍ کٔرِو گُمان زَن تہِ تِم چھِ ہُشارٕے وَہُم رُکوٗد حالانٛکہِ ٲسۍ تِم مَرد مومِن نوجوان نِنٛدرِ منٛز وَنُن کَلِبُ ہُم بیٚیہِ ٲسۍ أسۍ تِمَن لَرِ پھِرِنۍ دِوان ذاتَل یمیٖن وَ ذاتہِ شُمال دٔچھُن کُن تہِ تہٕ کھووُر تہِ وَ کَلبہٕ ہُم بیٚیہِ اوس تِہُنٛد ہوٗن تہِ باسہِ تُن زِ رایہِ بِل وسیٖد پَنٕنۍ پَنجہِ وَہرٲوِتھ تَتھ گارٕ کِس دَہانَس پٮ۪ٹھ لَوِ تَلا تہ اَگر ژٕ وٕچھہَکھ تہِ تِم دوٗری علیہِم لَوَ لَیہِ تہٕ مِنُن فِرارا اے اِنسان ژٕ کَرہَکھ راہہِ فِرارٕ اِختیار یعنی خوف سۭتۍ ڈَر ژَلہَکھ ژٕ پَتھٕے کُن وَ مُلی اَتھ مِنُم رُبا تہٕ تَتہِ پٮ۪ٹھ سَپدے تٲری تِہُنٛد ڈَر تہٕ خوفٕے وَ کَدالِک بیٚیہِ یِتھَے پٲٹھۍ أتھۍ حالتَس منٛز بہٕ اَسناوُم تُلۍ ٲسۍ تِم یعنی کٔرۍ ٲسۍ تِم نیٚنٛدرِ منٛز بیدار لِیَتہ سا آلوٗ بَے نہ ہُم تاکہِ تِم پِرٛژھَن اَکھ أکِس تاکہِ تِم پِرٛژھَن اَکھ أکِس پَنٕنِس اَتھ حالَس مُتعلِق کہِ أسۍ کۭتِس کالَس ٲسۍ یَتھ حالَس منٛز یَتھ نیٚنٛدرِ ہِنٛدِس حالَس منٛز کالہٕ کا علوٗ مِن ہُم بیدار سَپدُن پَتہٕ ووٚن تِمو منٛز أکۍ پَنٕنٮ۪ن باقٕے ساتھِیَن کُن کَم لَبِس تِم مےٚ ؤنۍتو میٛانیو بایو تُہۍ کۭتِس کالَس ٲسِو یَتھ نیٚنٛدرِ ہِنٛدِس حالتَس منٛز کالو تِمو ساتھِیو دیُت تورٕ جواب لَبِس نہ یو ما اَسہِ چھُ باسان زَن تہِ دۄہَس کھنٛڈَس اَو وادٕ یَم یا دۄہکِس أکِس پہرَس یا أکِس حِصَس کالو اَمہِ پَتہٕ بَہمہِ گُفتگوٗ کَرنہٕ پَتہٕ ووٚن تِمو پانَے روٚبُکُم عالمو بِما لَبِس تِم خیر اَمہِ سۭتۍ نیرِ نہٕ کینٛہہ تہِ تُہُنٛد پَروَردِگارٕے چھُ زانان زِ تُہۍ کۭتِس کالَس ٲسِو اَتھ نیٚنٛدرِنِس حالتَس منٛز فَب اَسُو عہدٕ کُم بَس وۄنۍ سوٗنٛچتون پانَس منٛز کانٛہہ اَکھا بے وَرکہِ کُم حاضِ یہِ پَنُن پونٛسہٕ ٹوٗنٛک ہٮ۪تھ اِلَل مٔدیٖنہ شہرَس کُن وَلیَن ضوٚرَتھ پَتہٕ کَرِ ہے سُہ وٕچھِ ہے تہٕ تحقیٖق کَرِ ہے اَیہِ ہُم اَز کا تہٕ آما زِ کَتہِ سَپدِ تٔمِس دٔستِیاب حلال تہٕ رُت تہٕ پاکیٖزٕ کھٮ۪ن چٮ۪ن وَل یہِ تہِ کُم بے رِزکہِ مِن ہُم بَس اَنہِ ہے سُہ تَمہِ منٛزٕ تُہٕنٛدِ خٲطرٕ کیٚنٛہہ کھٮ۪ن چٮ۪نُک سامانہٕ وَلیت لطف مگر سۭتی ووٚنُکھ اَکھ أکِس مگر یُس تہِ أسۍ اَسہِ منٛز گژھِ تٔمِس پَزِ واریاہ ہُشٲری تہٕ احتیاط کَرُن وَلا یُس رَن نہ بِکُم اَہدا یُتھ نہٕ سُہ
کنی رنگ تہ یمن یعنی ام شہر کن روزن والن تہ متعلق متعلق کر یا خبر کر انہم ان یظہروا علیکم تہ کیا اشرا معلومی اگر زن تمن سون حال معلوم سپد یا تمن اس پیٹھ غلب حاصل گو یا جموکم اے مانو سانو ساتھی یم تم کارن سنگسار او یعیدوکم فی ملتهم یا پھرن تہ تہ مت اس دے پنہ سے مشرکان دین اس کن واپس ولن تفلحوا اذن ابدا ولن تفلحوا اذن تصوت اسمز لبون استل ذات فلاح یا کامیابی وکذالک بیت ہے پشن اثرنا علیہم کر استمن پر یعنی تم شارکن بس کینن پر ظاہر تین حقیقت یعنی اصحاب کہف لیعلموا تاکہ تم زانن تو پہچانن ان وعد اللہ حق زِ پٔزۍ پٲٹھۍ چھُ اللہ تعالیٰ سُنٛد وعدٕ یعنی قیامت مرنہٕ پتہٕ زِندٕ سپدنُک وعدٕ چھُ حق پوٚز وَ اَنہٕ ساعتا بیٚیہِ چھِ پٔزۍ پٲٹھۍ قیامتٕچ گٔر لارے بفی ہا یَتھ متعلق نہٕ کانٛہہ شکٕے چھُ عز یَتہٕ نازِ اَمُن بین ہُم یاد کٔرِو سُہ وقت تہِ ییٚمہِ ساتہٕ تِمو یعنی تَتہِ کیو بس کِنو ییٚمہِ ساتہٕ تِمن معلوٗم سپُد یِمن اصحابِ کہفن متعلق ییٚمہِ ساتہٕ تِمو پانہٕ ؤنۍ ہیوٚت بحثا بحثی کرٕنۍ یا جگڑٕ کرٕنۍ اتھ معاملس منٛز فقالو أکۍ جمٲژ ووٚن ابنو علیہم بنیانا کہِ اتھ گار یُس گارس پٮ۪ٹھ بنٲیِو تُہۍ اکھ دیوارا تِم تھٲیوُکھ أتھۍ انٛدرٕے یِہنٛدِ وفات پتہٕ ربُہم عالمُہم تِکیازِ یِہنٛز حقیٖقت چھُ یِہُنٛد پروردِگار صحیح زانان قال الذین امہِ ساتہٕ ووٚن باقٕے لُکو غلبوا علی امرِہم یِم زن تمہِ ساتہٕ تِہنٛدٮ۪ن معاملاتن منٛز غالب ٲسۍ لنتخذن علیہم مسجدا نہ أسۍ بناوو یِمن پٮ۪ٹھ ییٚتنَس اکھ عبادت گاہ تاکہِ سُہ روزیکھ یادگار صدق اللہ العظیم یِمن آیتن دِمو أسۍ بیٚیِس نظر تاکہِ الفاظن معنی سپدن ذہن نِش یِن تمہِ پتہٕ کرو أسۍ کوٗشِش یِم امہِ آیتٕکۍ میسیج کیاہ چھِ حقیٖقت کیاہ چھِ تفصیٖلات کیاہ چھِ یِمن واقعاتن ہِنٛز سُہ کرو سورہ الکہف آیت نمبر 17 تھٲیِو تُہۍ توجہ پنٕنۍ قرآن شریف کٮ۪ن اوراقن پٮ۪ٹھ یُس زَن سورہ کہف أسۍ پَران چھِ انشاء اللہ پنٛدہمہِ سِپارِ منٛز سورہ کہف آیت نمبر 17 بسم اللہ الرحمن الرحیم اللہ تعالیٰ سٕنٛدی ناوٕ سۭتۍ یُس نِہایت مہربان ساروی کھۄتہٕ بوٚڑ رحم کَرَن وول چھُ وَ تَرا شمسہٕ بیٚیہِ وٕچھکھ ژٕ آفتاب اِذا تلعت ییٚمہِ ساتہٕ سُہ طلوع اوس سَپدان یعنی صُبحٕکۍ وقتہٕ ییٚلہِ آفتاب کھسان اوس تزاوران کہفِہِم سُہ اوس تِہنٛدِ گۄپھِ نِش دوٗر ہٹِتھ پَکان ذات المیٖن دٔچھنہِ طرفہٕ دٔچھُن کُن وۄنۍ دہ غربت پَتہٕ ییٚمہِ ساتہٕ یِہوٚے آفتاب ژیٖرۍ غروٗب اوس سَپدان لوسان اوس تقریٖد ہُم ذات شُمال تَمہِ ساتہٕ اوس تہِ اَمہِ گۄپھِ نِش ہٹِتھ شُمالَس کُن غروٗب سَپدان وَہُم فی فجوت مِن بیٚیہِ ٲسۍ یِم یعنی یِم اصحابِ کہف اَتھ گارکِس ؤسی تہٕ کُشادٕ حِصَس منٛز ذالِکہ مِن آیات اللہ یہِ چھُ سورُے کیٚنٛہہ اللہ تعالیٰ سٕنٛدیو عظیٖم نِشانیو منٛزٕ مَے یہدِ اللہ وَ ییٚمِس اللہ تعالیٰ رہنمٲیی کَرِ تہٕ ہِدایت بخشہِ فہوُل محتد بَس سُے چھُ ہِدایت یافتہٕ وَمَے یُدلِل وَ ییٚمِس سُے گُمرٲہی منٛز ترٛاوِ فَلَن تَجِد اللہ تٔمِس خٲطرٕ ہٮ۪کہٕ ہا نہٕ تہِ لٔبِتھ کانٛہہ تہِ ؤلی یا کانٛہہ کارساز مُرشِدا تہٕ نہ کانٛہہ رہبر یا رہنما وَ تحسبُ ہُم اے کازا اگر تُہۍ تِم وٕچھِہُکھ گۄپھِ منٛز آرامَس منٛز تۄہہِ گژھِ ہے محسوٗس زَن تہِ چھِ تِم ہُشار بیدار وَہُم رُکوٗد حالانٛکہِ ٲسۍ تِم نیٚنٛدرِ منٛز وَنُک لِبہٕ ہُم ذاتَل یمیٖنہِ وَ ذاتَس شِمال أسۍ ٲسۍ تِمن اَتھ حالَس منٛز لَرِ پھِرِن تہِ دِوان دٔچھُن کُن تہِ تہٕ کھووُر کُن تہِ وَ کَلبہٕ ہُم بیٚیہِ اوس تِہُنٛد ہوٗن باسہِ تُہُنٛد زِرایہِ بِل وسیٖد پَنٕنۍ پنٛجہِ وَہرٲوِتھ اَمہِ گارکہِ گۄپھِ ہِنٛدِس دہانَس پٮ۪ٹھ لَوِ تَلا تہٕ علیہِم اگر ژٕ دوٗرِ تہِ وٕچھہَکھ تِمن کُن نظر کَرہَکھ لَوا لَے تہٕ مِنہُم فِرارا اِنسان ژٕ کَرہَکھ راہہِ فِرارٕ اِختِیار وَلہ مُلی تہٕ مِنہُم روبا بیٚیہِ سَپدی ژےٚ تِمن کُن وٕچھتی اکھ روب تہٕ خوف تاری وَ کَذالِکا بیٚیہِ یِتھٕے پٲٹھۍ أتھۍ حالتس منٛز بہٕ اَسنا ہُم تُلۍ ٲسۍ تِم ٲخٕر کار یعنی بیدار کٔرۍ نِندٕ کٔرۍ ہُشار ٲسۍ تِم کالوٗ لیت سا آلو بین ہُم اَمہِ خٲطرٕ تاکہِ تِم پرٛژھن اکھ أکِس پنٕنِس حالس مُتعلِق کالہٕ کا اِلو مِن ہُم ییٚمہِ ساتہٕ تِم بیدار سپٕدۍ تِمو منٛز ووٚن أکۍ پنٕنۍ ساتھِیَن پنٕنٮ۪ن باقین ساتھِیَن کُن کم لٔبِس تِم مےٚ ؤنۍتو تُہۍ کۭتِس کالس ٲسِو یتھ حالس منٛز یعنی آرام کِس حالتس منٛز
Qalu, tot baki sathi au jawab, labisna yawma, ash mahsus sadan zantis, dohas khandas sya thalas mas, au bad yawm. Ya dohki sya sisas ya paras. Akhir panu at mutalik bahas ya kat karit, qalu hut wanti mu akhir, ay mas nier ma kehti, rabbukum alam bima labistum. Allah tun parvardigar zanan, ze tu kitis kalas sya at halas mas. Fab asu ahadakum. Ba suitan panu mas aka bi vara kikum hadi panun yo pons ton khat ila al madina at shahras kun fal yanzur tam pat vuches tahqiq kar he ayha azka ta ama zikat sabtimiz destiab pakiz rut halal kan fal yatikum bi rizqi min ta ke tam zan hes sani khat ton de khat kan tanu ke samana fal yatalattaf magar suti usti gachasmas tamis paz seta khushyar rozan khabardar rozan Vala yush iran nabikum ahda yutus tahi mutalliq kaise mutalliq kare ya khabar kare khabardar kare innahum in yadharu alaykum tike to chuna pata yim kate zalim chi yim moisal rai pan sharmas agar yim aspert waqif sapat san hal nish ya aspert tum galb hasil sapud yar jumukum tim karan sangsar to hit as kar sangsar aw yu'idukum fi millatikum nat zor zabardast karan kisa ya santim phiran as wapas panasi dostur tarika sine shirkast ko fraskun walan tuflihu idan abada agar tis harkat agar harkat kar tu kar ya is kar tilla hakun hakun tu zat fala ya kami bilabit wa kadhalika bi yathay patan asarna alaihim korastins haqiqat zahir timan pet yani ami sharikyan baskin pet li ya'lamu taki zanan tim an wa'dallahi haq je pais poch allah tarasun wa'd yani zindagi ba'de mautuk wa'd haq poz wa an sa'a bi tabd malum ki pais poch ni qiyamat ch ghar la rahe ba fiha yath mutalliq ka shak ch gunjeshi ch iz yatanaza'una bainhum amruhum yaad karim sazan timo tindis mamlas mas hyut panwan bahas karan fa qalubnu alaihim bunyana ek fariqan ya ek jamatun ke tu banay yeman pet ak dewar at got but garz but rabbhum alam bihim tikaz yun parvarigar chun haqiqat zanan qal ladina anfadun yur be jamal tam jama galabu ala amrihim yidan tinan mamlan mazastan sad hukumat ya mazhabi tor yuman zan galbu asasil timon lana takhizana alaihim masjidana ais banao yuman nish yuman pet ak ibadat ka batori yadgar sadakallahu alazim to ye chu is asabi kafun waqa param pat kun yidan is raat asabi kafun waqa shuru kor ye sura ka fasmustat nu zuchesi مقصری گربار است که از حضرت عیسی علیه السلام است اکدار حضرت عیسی علیه السلام است الله ترسون عظیم پیغمبر اجیس خدای سن بندگین دعوت دین وال مسلم فرمان بردار رسول الله ترسون از تمیز بود ایمان زن حقیقی ایمان آنول است تیم تو مسلم یه تو هر کس پیغمبر سن فالوور چه سام مسلمان تا الله ترسون اطاعت گذار تا ام پات حضرت عیسی علیه السلام سن وقت پات کیه وقت او سیاک علاقه یزن فلسطین کے شمال کے حصے میں وکن اس علاقہ موجود تھا ات اس حضرت عیسیٰ اس پتہ ہتی وہ دای ہت وہ یا تم کہ رایت وری پد ات علاقہ مز مشکن ہے حکومت ات اس رومن مشکن ہند اس ات گلب تو تین سے حکومت اس اقدار تو اس لیے اس ات کفر شرک بت پرستی ہی وان کرنے ات من حالات مز کور اللہ تعالی کے سن نوجوانن یہ ہدایت نصیب یم زن دچن کور وش تحقیق کر گور فکر کر ام پا تیمان نیس کنی زری حضرت عیسیٰ سن حقیقی تعلیم ووز تا تیمان کو تحفر گور کہ حضرت تعلیم چی اکر پوز تعلیم سو گو اکس خدا سن بندگی تیمز بگر یہنز بندگی تی کرن سو گئی خالق ترائیوت مخلوقن ہنز بندگی کرن تا اس لیے تیمان ان ایمان یم اس متفارق الگ الگ مگر ام پا تی مختصری تو یارز کرن رات گئی تفصیلات بیان کہ ام پا تی یم ساتھ یم وقتی کس بادشاہ ننیو یا ات کے نزی اقتدار افساب اس یا عام لکن کہ یہ سچ کیا نوجوان منتشر اور یور مگر تم چھ سانس دین اس پر شرک اس پر پکان کیت تم چھ نو وکیت ایکس خدا سے بندگی دعوا کرن تو یہ موہیت من پر ظلم ستم کرن تو وقت کس بادشاہ است وہ اطلاع تو یہ نوجوان کتنا پر رلی یہ سمکھے اکھ کس
Am pat vonim op ak ekspan hal s ti mo seri gata na ujavana su paruz bit ta dat to mukhtalif ya riwayatun mukhtalif bayanamut kar khar yem na yem zan pat ittefaq kur na us roz pan is khuda is bandagi par pabund chai asit ke hal sabt pat yem sati mas zulm se tumak intihas sabt ya tadstan yat ihanim qatl karn na ti ihanim zabardasti majbur karn hidayat ekis khuda is bandagi trevt shirk to kufr karn khat تو یمو قربان مشور نہ امنش بچت کھتہ چھ اکے صورت اس کرو ہجرت اس گسو دور کن علاقس مگر اسی پت دورن اس اس راتن اس کرن سنگسار یا کرن زبردستی مرتد بننے خاطر اس لیے یمو کر ایک گوپمنٹ انتخاب یمون اس روزو کیس دون ایت کیس وقتس تم پت پکو روٹ کن تھو پن سفر جاری تہ پن گھر بار اولاد آرام آسش ہمسائے دوست مال دولت تجارت سوری ترقی صرف دین کے تحفظ خاطر پن ایمان خاطر کور یمو سوری ام پت درائیم تہ پن منتخب شد گوپمنٹ کور یمو قیام تہ یہ چھ ہند واقعہ تہ تم پتہ یم سات تم گوپ تور ووت سو گارس کو شاد تہ من سائے تہ ام پتہ کورک آرام دو کینس وقتس کرو اس آرام تہ ام پتہ وچھو بروٹ کن کیا اصل لترس کرن اس کوکن تھو پن سفر جاری تہ یوس رات اس پرمت تہ ام پتہ رم یتھ یم آرام کو دیم اللہ تعالی فرما اس تہ ویندن دما یا ذہنن پر تہ کانن پر نندر ہند گلب یوزن وری وادن پر روت قائم سو کتس کالس روٹ سو تہ پرو انشاء اللہ تعالیٰ بروٹ کن آز سے پران یم سات ات آرام مز نندر مز یہ نندرس اک خیال کر ہت بدن ورین پہ اس نمن پانس تعلوم اس کم نوجوان یم پیغمبر اس نا مگر حضرت عیسیٰ پیغمبر سن فالوورس تم تہند امتی پز پہ حقیقی امتی ازک امتی نم حضرت عیسیٰ خدا بنو یا خدا سن نچو بلکہ یم حضرت عیسیٰ خدا سند رسول تسلیم کران تم مطلب گو یم نوجوان مسلم مسلمان گز حضرت صلی اللہ علیہ وسلم بروٹ اس نا حضرت عیسیٰ سنزی نبوت تہند مانن ولی مومن تو مسلم تو ام پتہ ازکن آیتن مز پران یم ات گوپ مز آرام مز یوان من سو گوپ کتن سس اکس پہاڑ سلسلس مز یو زن حالی تحقیق پتہ لوکیٹ سپز یہ گوپ کتن اس تور گسان تز واریا وچھنے خاطر یوان من وترا شمس انسان اگر ژ گس یہ خطاب حضرت صلی اللہ علیہ وسلم کن تہند ذریعہ باقین کن اگر تھی وچھو یا جائے سہ گوپ اس وترا شمس تھی وچھو آفتاب یل تلعت یم سات آفتاب کھسان اس سہ کیا تزاور ان کہفہم ذات الیمین سہ آفتاب کھسان مگر یہ گوپہ نش ہٹت دور پہ ام پتہ دچھن کن کھسان و ازا غربت تک یم سات غروب سپدان سہ آفتاب چیر لوسان تقریدہم ذات شمال تم سات تو گوپہ نش ہٹت وسان شمالس کن جنوبس کن تو صبح جنوبس شام شمالس کن وہم فی فجرت منہ تو یہ مز گار کس اکس وسی دہانس پہ وسی جائے پہ اندر کن گپ مز آرام مز نندر مز یہ تم مطلب گو یم سی تران شروع گار گپ یس زنس سوس فیسنگ نارتھ یعنی شمالس کن یتم اس وچان چھ یت یا وچان چھ کہ آفتاب چھ یہ کشیر مز چھ یم تات مکان چھ نہ بناون یت چھ جنرلز بناون ساؤتھ اورینٹڈ ہاؤسز تو یہ ساؤتھ طرف چھ تاپ پیوان تو سردی ہندس موسم روزان وشنیر تو سہ بہتر تو کھولن طرف وچو تھی اگر تھی وچو تھی شین چھ وندس مز پی دسن طرف شین آپ پگلیومت کھور طرف شین آسان ون اتھے پہ رت ہفتہ وادن کن سات رت وادن تیل کھول طرف ٹھنڈک آسان بی آفتاب اثر کم یم ام گاڑی ہن کیفیت اس تھی شمالس کن اس لیے آفتاب کھسان تو آفتاب ساؤتھ اورینٹڈ کھسان تو تمیک نتیجہ ات گارس پہ اس تیوتہ گاش پہ کھسن وقت نہ لوسن وقت یہ تہند حفاظت خاطر اک الہی انتظام بالکل اللہ تعالیٰ سند طرف انتظام تہند حفاظت تو بیت تاکہ پیری نظر کھانا پک تین اپر کی تک سہ تیت ڈارک تھوڑا سیمی ڈارک ایریا تو یہ گوپہ ہندس درمیانی حصس مز پتہ ستی ون ذالک من آیات اللہ اس سوری اللہ تعالیٰ سند عظیم نشانیوں مز من یہد اللہ تکیاز یمس اللہ تعالیٰ ہدایت بخش یت پونزن یمن عظیم نوجوانن ہدایت بخشن ہدایت کمس اللہ تعالیٰ بخشن تیچھنا قرآن سے واضح کرن یعنی اور بوسان کنسے تھوران خدا صاحب اڑین جان تیت اڑین جہانن میں نہ اللہ تعالیٰ ہدایت بخشن مگر کمس
یہ قران سپن بار بار واضح کرمت ونو تا حضرت درجن واد مقاماتن پر پرمت تم سچ اللہ تر ہدایت بخشن یس پان ہدایت طلبگار اس یس ہدایت حاصل کرن کوشش کرے تم سچ اللہ تر ہدایت اس مز اضافت کرن تے ہدایت اس پر قائم دتوان یت م یم نوجوان اس و من یحت یہد اللہ یمس اللہ تر ہدایت بخش فو المقتد سوچ ہدایت اس پر و من یذل و یمس گمراہ کرے گمراہ کمس کرن ہان تو منگن بلکہ یس پانے ہدایت اس وقت ٹھکرائیت گمراہی ہنس وقت اختیار کری اللہ تعالیٰ سن بندگی بجائے ابلیس شیطان نفس قوم تو باقی چیزن بندگی تو پرستشی کرن تمس اللہ تعالیٰ پتہ گمراہی مزید تراوان تمس ہیکن پتہ کانہ رحبت رہنما حرکت مہ دل تم پانے گمراہی وقت اختیار کر کانہ ہیکن زور زبردستی تمس ہدایت اس وقت پر کھینچت یہ شیفت آئے کریم سن بیان وما یدلل وما سوئی گمراہی مز تراوی فلن تجد اللہ ز لبک تمس خط وچھنس کانہ ولیا کانہ تہ کارساز تمس کام بناون وول مرشدا نہ کانہ رحبت رہنما تم چھ گۄڈنیتھے ہدایت اس وقت ٹھکرمژ امہ پتہ یمنے بیٚیہِ یمنے نوجوانن متعلق یم کتیٛاہ ہدایت یافتہ نیک رٕتۍ ٲسۍ اللہ تعالیٰ ہن کوتاہ اوس یِمن دِلن مضبوٗطی عطا کٔرمٕژ یُس اوس راتھ تہِ پوٚر مُستحکم بنٲوِن تہٕ توفیٖق بخشنُک امہِ پتہٕ یِوان بیان کرنہٕ تہ سب ہُم آی کازا تُہۍ اگر تِم وٕچھوُکھ تِم نوجوان ییٚلہِ تہِ نیٚنٛدرِ منٛز ٲسۍ تَتھ گۄپھِ منٛز تۄہہِ گژھِ ہا محسوٗس زن تہِ تِم ہُشار چھِ وہم رُکوٗد حالانکہِ ٲسۍ تِم آرامس منٛز شیٚنگِتھ سُہ کیاہ کیفیت چھِ یُس زن محسوٗس سپدان چھُ گۄپہِ منٛز ٲسۍ شیٚنگۍ تِمن ہسا أچھ نیٖم وژھے ہے وژھے ٲسۍ أچھ اگر دوٗرِ کانٛہہ وٕچھِ تٔمِس گژھِ ہے محسوٗس نہ یِم چھِ ہُشارٕ کینٛہہ بِہِتھ تَتٮ۪ن پانہٕ ؤنۍ کَتھ باتھ یا لارٕ یَتھ زَن کٲشِر پٲٹھۍ چھِ وَنان یِمو زَن چھِ لارا ہِش ترٲومٕژ پَتھ کُن یہِ سَپدیکھ نہٕ محسوٗس یِم چھِ شیٚنگہِ تِمن باسہِ یِم لارٕ ترٲومٕتۍ مگر حالانکہِ ٲسۍ تِم نیٚنٛدرِ منٛز یہِ چھِ أسۍ وٕچھان کُنہِ ساتہٕ پانَس منٛز کیفیت کٲنٛسہِ اِنسانَس یہِ تہِ آسان سُہ شۄنٛگان أسۍ چھِ آسان اَسہِ یَلَے ہِش تہٕ یِمَن تہِ ٲس سۄے کیفیت مۄزتی طور تہٕ بیٚیہِ یِہِنٛدِ تحفظ خٲطرٕ بایَن صٲبَن تَہ صٲب آی کازا تُہۍ اگرَے تِم وٕچھُکھ تۄہہِ سَپدے گُمان یا خیال کہِ یِم چھِ ہُشارٕے وہم رُکوٗد حالانکہِ ٲسِم گۄبہِ تہٕ گَرٕ نیٚنٛدرِ منٛز بِلکُل دُنیا نِش نا یا بے نیاز دُنہِچ ٲس نہٕ تِمن معلوٗمٕے نیٚبر کیاہ چھُ گژھان وقت کوتاہ چھُ پَکان تہٕ کوکُن چھُ ژَلان اَسہِ کوتاہ کال ووت یِتھٕے پٲٹھۍ وَننہٕ کَلہِ بِہُم ذاتَن یمیٖن وَزات شِمال تہٕ أسۍ ٲسۍ تِمن لَرِ پھِرِنٛدِ دِوان دٔچھُن تہٕ کھووُر یہِ تہِ اوس اللہ اِنتِظام تِکیٛازِ یِمن ہِنٛز نیٚنٛدٕر ٲس ہَتہٕ بَدٮ۪ن ؤرۍین پٮ۪ٹھ مُشتمِل اگر اَکی لَرِ تِم روزہن یَتھ منٛز کٔشیٖر أسۍ وَنان چھِ پنٛنہِ حِساب اگر کانٛہہ بٮ۪مار تہِ آسہِ اَکے طرفہٕ شۄنٛگ دۄن دۄہَن ژۄن دۄہَن پَتہٕ ڈاکٹر تہِ وَنان أمِس دِیِو لَرِ پھِرُن تِکیٛازِ اَمہِ سۭتۍ ہٮ۪کَن بٮ۪ڈ سور گٔژھِتھ أمِس ہیٚکہِ جِسمُک اَکھ حِصہٕ خراب گٔژھِتھ تَتھ ہیٚکہِ تکلیٖف گٔژھِتھ یُس نہٕ پَتہٕ علاج تہِ ہیٚکہِ ٹھیٖک پٲٹھۍ سَپدِتھ تہٕ بیٚیہِ وٕشنیر عطا کَرنہٕ خٲطرٕ گرمی کَرنہٕ خٲطرٕ تہٕ بیٚیہِ اِنسانَس ہوش حواس برقرار تھاونہٕ خٲطرٕ چھُ لَرِ پھِرُن دیُن ضروٗری نیٚنٛدرِ منٛز تہٕ یِتھٕے پٲٹھۍ یِمن اللہ تعالیٰ فرمان وَننہٕ کَلہِ بُہُم أسۍ ٲسۍ تِمن موضٲدی طور تِمن لَرِ پھِرُن دِوان ذاتہِ یمیٖن و ذاتہِ شِمال دٔچھُن کُن تہٕ کھووُر کُن وَ قلبہٕ ہُم باسِتُن بیٚیہِ اوس تِہُنٛد ہوٗن تہِ پنٛجہِ پَنٕنۍ وَہرٲوِتھ زِرا بِل وسیٖد پنٛجہِ وَہرٲوِتھ اَمہِ گۄپھِ ہِنٛدِس دَہانَس پٮ۪ٹھ یہِ تہِ اوس ییٚمہِ ساتہٕ یِم درٛایہِ پَنٕنۍ علاقہٕ منٛز اللہ تعالیٰ ہَن اوس یِہِنٛدِ خٲطرٕ بیٛاکھ عِنایتا کوٚرمُت اَکھ ہوٗن طاقتوَر قُوَت وول تِکیٛازِ ہوٗنٮ۪ن تہِ چھِ واریاہ اقسام وٕنۍکٮ۪س پٮ۪وان ہوٗن چھُ بَڑٕ وفادار جانوَر اَکھ اگرچہِ حرام چھُ مگر یِم ہوٗنِس منٛز کینٛہہ خصوٗصیت یِم نہٕ بیٚیہِ کٲنٛسہِ جانوَرَس منٛز چھِ وفادٲری ہُنٛد پنٛنِس مٲلکَس بَچاونٕکۍ مُشکہٕ سۭتۍ دُشمَن تہٕ دوست پہچانُن قٲتِلَن ہٕنٛز نِشاندِہی کَرٕنۍ یا أسۍ وٕچھان وٕنۍکٮ۪نَس ییٚمہِ ساتہٕ سٲنۍ جَب آسان چھِ پَکان ہَتہٕ بَدٮ۪ن ساسَن بَدٮ۪ن کَٹَن تہٕ یِمَن ژھاولٮ۪ن پٮ۪ٹھ مُشتمِل اَکہِ جایہِ پٮ۪ٹھ چھِ بیٚیِس جایہِ آسان تِم قبٲیلی لُکھ پَکان یَپٲرۍ تہِ تِمَن چھِ تِم پَتہٕ ہوٗن تہِ آسان یِم زَن تِمَن تحفظ کَران چھِ پنٛنِس جَبَس تہِ بیٚیہِ تِمَن پانَس تہِ جنٛگلی علاقَن منٛز سٕہَن تہٕ ہاپتَن نِش تہِ تِکیٛازِ تِم چھِ تَمہِ تِتھَے پٲٹھۍ اوس یہِ ہوٗن ییٚلہِ موضٲدی طور یِمَن سۭتۍ سۭتۍ ییٚمہِ ساتہٕ یِم گۄپھِ منٛز داخل سَپٕدۍ یہِ ہوٗن اوس گۄپھِ ہِنٛدِس دَہانَس پٮ۪ٹھ تہٕ سُہ تہِ یِوان وَننہٕ لَوِ تَلا تہٕ اگر زَن ژٕ وٕچھ اِنسان اگر ژٕ وٕچھہوکھ تِم ژےٚ پیٚیہِ ہے نظر دوٗرِ تہِ یِمَن نوجوان یِم زَن أنٛدرٕ کَنۍ شیٚنگِتھ ٲسۍ لَوِ تَلا تہِ اَڑیِم لَوا لَے تَمِنُم فِرارا ژٕ ژَلہَکھ پَتھٕے ژٕ کَرَکھ راے فِرارے تہٕ تہِ ٲسۍ یۄس یِہوٚے خوفناک کیفیتہ نوجوان اَنٛدر کُن کٔژتام نَفر بِہِتھ یِم لَرِ پھِرُن دِوان أچھ نیٖم یَلَے ہِش ہوٗن نیٚبرٕ کَنہِ ہوٗن سُنٛد حِفاظت تہِ اوس یعنی اَمہِ موٗجوٗب خبر کانٛہہ اِنسانٕے ما کَرِہے
اوتس اچت حقیقت سب دے ظاہر یا سب دے تند تکلیف دے بی ایم زن دشمن من پتہ اس لارن ممکن چھ تیم دشمن آسن یتما اسلام بالکل تس مطابقت کھوا یتما احمد صلی اللہ علیہ وسلم یم سات ہجرت کر ہجرت حبشہ تے کو صحابہ احمد صلی اللہ علیہ وسلم کر بی صحابہ پت ہجرت مدینہ تم سات کتما نیو تیم پنا حضرت ابوبکر صدیق سویت ترن دور گاری ہیر ساورس مس تے اللہ ترن سوتوس موجز تے انت کبھی سٹ سوت رالون میلون واقعہ تے اس لیے دشمن است من تے پیشا کرن یہ من تے حسن پیشا کرن تم خطرس الہی انتظام زی ہونا کوس بڑ طاقتور وفادار ہون یزن اگر کا یہ دے دوری تے انسان کا پگے یہ کرے تو ٹا واو واو یا تم اس کو دور پکن وول تہ خوش ہائے ہے خبر کیا دل تمس کچ پتہ اندر کن کیا چھ یا پر کیا چھ انسان کم چھ پر سو چلے سو کرے رائے فراری اختیار تم چی کیفی یا کان وحشی جانور تم سو ہاپ یا بی کان جانور یہ زن اوکن پکن کوشش کرے ہون اس من لار کرن یہ تہ اس تہند خاطر الہی بندبس حفاظتک تو لبی تعالیٰ علیہم اگر اگر خطاب احمد صلی اللہ علیہ وسلم کر مگر سارنی کن تہند ذریعہ زی اگر تھی وچو تہد حال تو تھی کرو من ہوں فرارا تھی کرو رائے فرار اختیار دوری چلو تھی تم قریب گھو نی تہ ملی تو من ہوں روبا بی سپدے تہد امہ کیفیت سی تہ پہ روب تہ تاری وحشت تہ تاری و کدالکا باسنا ہوں پتہ اللہ تعالیٰ فرمان پتہ تلی ام یم ات حالت مز کر اکہ دہ بیدار یم تلی اس ہشار کر یم سات ہشار گئی کم کر لیت سعال وین ہم تاکہ یم کر پس گر اکس یم پرسن اکس سوال جواب کیا دلیل اس کت ون گھن یا اس کتس کالس یت حالس مز یم کر ات متعلق کت بات تو ام پتہ یم سات آخر بیدار گئی تو یمو اچ مورا ونان جس کشر پہ ون اچ مورا ونان یم ہت ون اچھے وتھو جلدی ثیر ہگو اس بروٹ نیرن بہمو یہ اسہ کھین چن انتظام بی گھ دشمن اس قریب یون تم گھ حملہ آور سپدن اس کرو بروٹ نیرن ہجرت کر بیس شہرس کن کی بندوبست انتظامہ وت وچو پوشت پن گھو یہ کر خطر یم سات اچھ مورا مورا ہتن بیدار گھن ام پتہ کال قائل من یم مز ون پن باقین ستس وتھو تو ون تو مگر ون سری وت ام پتہ پر می ون تو تو کتس کال سس لیتس کال قائل من کم لبس تم پرسن ور پرس تم مز اکی کی تو ون تو کتس کال سس ویت آرام تے نندرن حالتس مز کال کالو تو اور ون اور کیا سو لبس نا یامن آباد یام اش ماس سدن دوس یا دوہ کس اکس اکس پہرس تو مطلب گو ہو پانو کت بات کر بیا نا بیس ون نا باسا دہ جور آن گمت بیا ون نا مجھے باسا زور گنٹ تمہن اس وقت احساس ختم گوت اللہ تعالیٰ تمہ نیمت تمہ سات یہ ہوت اخس سر بہت بحثی کر آخر یم سات وہ بحث گو پہ ہتمو پانے ون تو امن نیر وی کہین وہ یہ بحث کر گنٹس شنگیا کن دہس شنگ حالانکہ خیال اس من یہ زیادہ کھت زیادہ دہس کھنڈس پہ ووت امہ مز نیر بحث مز کہین کالو ربکم عالم بھی معلوم اسم یمن اس پنس پروردگرس اعتماد تو ایمان دھوک اس پتہ پانس اس بے خبر اکس پہاڑس پہ گوفی مز جنگلی حالتن مز اس کت سون پروردگار زان اس کتس کالس اس ات حالس مز ون نیر امہ مز کہین یہ بحث کر فب اس عہدم وی کر تو فکر ون بوش تہ ہن لگن سفر جاری تون سوچن کھا کھا پنہ مزہ بی ورکی کم حاضہ حاضی یہ پونسہ ٹونک زن امہ سات تہ پونس اس کی پانس سوی تلمت ام سی تو فکر توقل گھس ٹھیک اخ انسان نیر خدا سن وتہ مز توقل گھن مطلب گو نس سمجھ ووٹ دار کن ووٹ دن پہ خدا پشرا بلکہ تمام احتیاطی تدابیر اختیار کرت پن معاملہ اللہ تعالیٰ سپرد کر تم مطلب گو یم سات درائے تم سات تمو خیال تھوت سفر زیوٹ اس کت لگو اس کیا کرو کت کال اس لیے تھو اس توتہ پونس گو یمو اس کی پنہ وقت مطابق چاندی ہند کی سکھ زن تم سات رائج تم اسک ست تھمت ام پہ اخس یہ پرس پہ کتس کالس اس یت حالت من آخر درو نا تم مز پہ ونک پانے اخس ام مز نیر کی تہ ویس کالس تک گھس پروردگار زانان اس لیے فب آسو عہد کم بی ورکی کم حاضر وہ سوچتن پان مز کا یم پونسہ ٹونکت عل المدینہ شہرس کن بون کن فل ینظر تک سہ وچھ ہے یا تحقیق کر ایوہا ازکا تعامہ کت بن پاکیز رت حلال تو صاف شفاف کھین چین
یعنی کمہ موجب تمن چھنا تم تمہ شہر مز درامت یوز شروع تو کفر گاڈوس یہ تو ہر طرف حرام آس حلال آسن دستیاب کھین چین آسن پاکیز اس لیے یہ مومن اس لیے اس سوزن تیت نفر یہ زن تحقیق کرت ٹھانڈت وچھک یہ زن صاف شفا پاک رزق بنہ سنس جسمس یا سنس ایمانس کا فرق پہ گو مومنس ام سات پاکیز غذا کوتا اہم اکس انسان سند اخلاق خاطر ایمان خاطر کوتا ضروری ہے تو فل ینظر ایہا ازکا کانہ اس مز وسے وا کانہ شہرس کن یس زن تہ تلاش کرے ام پتہ وچھے پاکیز غذا کت بنہ فل یاتکم برزکی من ام پتہ نہ تمی مز سانہ خاطر تہند خاطر کیا کھین چنک سامان مگر سیتی ونک ول یت لطف مگر یس سوزن تم سب پزی کانس آس ول بہ گس بی ون بہ گس دوس تم یس تہ گس فل یت لطف تمس پزی انتہائی احتیاط و ہوشیاری سان کام ہن تکیاز تمن چھنہ پتہ اگر کانس ننیو یہ تمے یہ تمے پانچ یا ستو صاحب مزہ امس رٹن امس کر تک یہ وات اطلاع وات سون اس کر گرفتار اس کر سنگسار اس کر نوز بلا واپس پھرن کفرس کن اس لیے ولیہ تعالیٰ تو اس مز گھ تمس پہ انتہائی احتیاط کر ولا اس ار نبکم احدا یت نس تہ متعلق خبر کر اس کرو اس سے اختتام از تو تکیاز یہ از وقت گو مکمل انشاء اللہ تعالیٰ آئندہ یس زن اس دون بیاکھ پن ایپسوڈ آس متعلق قرآن سہ پرو ام پہ یم سات نوجوانوں پان آخر سل مقرر کور اس مز اس سوزن پنہ مز اکھا شہرس کن مگر احتیاط سان پوشیدہ پاٹھ ژوری ژوری یس زن پاک تو صحیح رزق حاصل کر کھین چین ام پتہ بی گھس سہ یہ تم طریقہ اس پکن یتھ کانس خبر اس متعلق لگہ نت کرن اس پریشان صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین